مبارکہ تہٕ جناب زہرا سلام اللہ علیہا سُنٛد شفاعت سپدِ نصیب۔ آمین۔ یہِ مجلس، یہِ محفل، یہِ ذکر محضر مبارک جناب سیدۃ النساء العالمین منٛز مقبول و مستجاب سپدن باپتھ، پننہِ سلامتی، پننہِ خٲطرٕ، پننٮ۪ن اسلافن امواتن ہٕنٛزِ رحمت و مغفرت باپتھ، تمام شیعانِ جہانن ہٕنٛز حفاظت، تمہِ خٲطرٕ، پننہِ پننہِ سلامتی خٲطرٕ، بر خاندان سیدہ صدیقہ طیبہ طاہرہ حضرت فاطمہ الزہرا سلام اللہ علیہا بآواز۔ اللهم صل على محمد وآل محمد۔ محبوب چھُ ذاکران ہُنٛد دفتر مدحُک پرٛٮ۪تھ فردا۔ سعدا دیوان۔ یُتھ وصفن منٛز وصفِ علی اعلیٰ علی اعلیٰ۔ تُہُنٛد سلمان دیوانِ جاہ سلیمانی مورچہ کرِ سلطان۔ مورچہ۔ اندر تِہُنٛد ابو ذر مسکینن حقیرن مسکینن فقیرن۔ شاہِ خاور سکندر قیصر، یِم سۭتۍ فقیرن لیکھن، یِم سۭتۍ۔ ایامِ اضحیٰ ہٕنٛز دۄہٕچ تہِ، راتٕچ تہِ، شبن ہٕنٛز، روزانن ہٕنٛز مسلسل ذکرِ امام حسین علیہ السلام کہِ وجہ چھنہٕ میٲنۍ آواز برابر ساتھ دِوان کینٛہہ۔ تہٕ تھکاوٹ تہٕ خستگی ملحوظ نظر تھٲوِتھ تُہنٛدِس خدمتس منٛز کرٕ بہٕ نرم نرم حدیث۔ بیٚیہِ خداوندِ کریم سانٮ۪ن گُناہن کرِ گُزران۔ آمین۔ ہاوے تُہُنٛد سلمان دیوانِ جاہ، موٗر چاہ گرِ سلیمانی۔ مضموٗنُک ناو چھُ دیوٲنی یعنی عدالت، دیوٲنی یعنی دربار، دیوٲنی یعنی منصفی، دیوٲنی یعنی قضیہ گاہ، دیوٲنی یعنی آغہٕ صٲبُن دیوان خان، دیوٲنی یعنی مولوی صٲبُن دیوان خان۔ یتھ جایہِ نیاے آسن أنٛزراونہٕ یِوان، یتھ جایہِ فٲصلہٕ آسن گژھان، قضیہ آسن گژھان، تتھ بیٹھکس چھِ ونان، یہِ ہسا گٔے دیوٲنی۔ تٲریٖخس منٛز چھِ حضرت پیغمبر سلیمان۔ پیغمبر سلیمان چھِ تِم، یِمن خداوندِ کریمن ہمہ وقت زٕ منصب چھِ عطا کٔرمٕتۍ۔ اکھ چھِ نبی خدا، پیغمبر چھِ، بیٚیہِ چھُ پیغمبر سلیمانس خداوندِ کریمن دُنیہٕچ بادشاہت تہِ عطا۔ پیغمبر سلیمان سُنٛد قضیہ گاہ، دیوٲنی تہٕ عدالت ٲس تیٖژاہ وسیع، تتھ ٲس تیٖژاہ طوالت، تتھ ٲس تیٖژاہ وسعت۔ اتہِ ٲسۍ بیک وقت جنن، انسانن، دیون، پرین، پرندن، چرندن، حیوانن ہٕنٛدۍ نیاے یِوان أنٛزراونہٕ۔ یعنی اگر کانٛہہ جانور کٲنٛسہِ جانورس ظُلم کرِ ہا، سُہ جانور اوس فریٲدۍ گژھان دیوٲنی منٛز۔ کٔمۍ سٕنٛز دیوٲنی منٛز؟ پیغمبر سلیمان۔ پیغمبر سلیمان اوس باضٲبطہٕ تٔمِس جانورس بُلاوان، تٔمِس سزا دِوان۔ اگر کانٛہہ جِن انسانس نۄقصان واتنایہِ ہا، انسان اوس سمن کڑان پیغمبر سلیمان سٕنٛدِس دیوان خانس منٛز جِنس خلاف۔ جِن اوس باضٲبطہٕ اننہٕ یِوان، تٔمِس اوس باضٲبطہٕ پنشمنٹ میلان، سزا میلان۔ یہِ ٲس اکھ وُسعت۔ صاحبِ کلام ونُن یژھان، ہاوے تُہُنٛد سلمان دیوانِ جاہ، موٗر چاہ گرِ سلیمانی۔ اگر مولا امیر المؤمنین یعصب الدین شیر خدا حضرت علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد غلام حضرت سلمان فارسی پنُن بٲطنُک دیوان خانہٕ ہایہِ، تیٚلہِ کیٛاہ گژھِ؟ موٗر چاہ گرِ سلیمانی۔ سلمان فارسی سُنٛد بٲطنی وُسعت وٕچھِتھ ریٚیہِ صُبحَتھ مۄژِ پیغمبر سلیمان شرمہِ سۭتۍ۔ اگر مولا سٕنٛدِس غلام سُنٛد دیوان خانٕچ وُسعت وٕچھِ۔ صلوات۔ کرے تقسیم زر تِہُنٛد ابو ذر۔ امیر المؤمنین علی علیہ الصلوۃ والسلام سُنٛد بیٛاکھ اکھ قریب ترین دوست، ییٚمِس ونان ٲسۍ حضرت ابو ذر غفاری۔ أمِس اصلی ناو اوس جندب بن جنادہ۔ یہِ اوس تیوٗتاہ غریٖب زِ پوٚتُس موٗد یہِ غریٖبی ہٕنٛدِس تہٕ مُسافِر ہٕنٛدِس حالتس منٛز کتہِ؟ میدانِ ربذہس منٛز۔ معاویہ علیہ اللعنہ سُنٛد یہِ اصلی تٔمۍ سُنٛد، تٔمۍ سٕے چھُ أمۍ سُنٛد یہِ سورُے کھسان۔ کرے تقسیٖم زر، تِہُنٛد ابو ذر، اگر مولا سُنٛد غریٖب تریٖن دوست پنُن بٲطنُک زر زیور بٲگراو، دُنیاہس منٛز اوس غریٖب، مگر اگر بٲطنی زر و زیور بٲگراونس پٮ۪ٹھ یی، تیٚلہِ کیٛاہ گژھِ؟ شاہ خاور، سکندر، قیصر لیکھن ینہٕ سۭتۍ فقیرن، دُنیہٕکۍ بٔڑۍ بٔڑۍ بادشاہ سکندر و قیصر و خاور آسن فقیرن ہٕنٛدۍ پٲٹھۍ قلم دٲرِتھ جناب ابو ذرس برونٛٹھ کنہِ، اسہِ لیکھنا کینٛژھا۔ کاش تُہۍ صلوات تہِ پٔرِو۔ مستوفی قضا و قدر زیر و زبر کران زیر۔ نقطہٕ چیٖن، نقطہٕ چیٖن۔ تِہُنٛد قلم چھُ کیٛاہ شاہ نشین شانہِ لاوٕ علوِ شٲنی سپُن خاطے پاک۔ اللہ۔ مستوفی قضا و قدر۔ قضا و قدر کیٛاہ گوٚو؟ کانٛہہ انسان چھُ کُنہِ جایہِ وتہِ پٮ۪ٹھ مران۔ تُہۍ کیٛاہ ونان؟ أمِس اوس بِچارس أتھۍ جایہِ قضا۔ بیٛاکھ گوٚو قدر، یعنی تقدیٖر۔ ییٚتِچ کوٗر چھِ کُنہِ جایہِ دوٗر علاقس لگان، تَمہِ وِزِ تہِ چھِو ونان، أمِس اوس اَتہِ خانٛدر کرنس قضا، أمِس اوس اَتھ جایہِ تقدیٖر، یعنی قدر، قدر یعنی تقدیٖر۔ مستوفی قضا و قدر۔ مستوفی چھُ دراصل لفظ، عام لغت کہِ اعتبار چھُ مستوفی ونان تٔمِس انسانس یُس حساب ہٮ۪نہٕ والٮ۪ن تہِ آسہِ حساب ہٮ۪وان، تٔمِس ونان چھِ مستوفی۔ لیکن چونکہ دیوٲنی چھےٚ، منصفی چھےٚ، عدالت چھِ، لا چھُ، لاہس قانوٗنس منٛز چھُ مستوفی ونان تٔمِس انسانس یُس ججس بۄنہٕ کنہِ آسہِ بِہِتھ تمام بیانات لیکھان، قلم بند کران۔ کٔمِس مُلزِمس کُس الزام کھوٚت، کُس گوٚو باعزت رِہا، کٔمۍ ؤکیٖلن اتھ کیسس منٛز کۄم کۄم جرح کٔرۍ تہٕ کٔمۍ گواہن کۄم گواہ دِتۍ، یِم سٲری چھِ مستوفی پننہِ اتھٕ لیکھان۔ پتہٕ ییٚلہِ 10 وٕہٕرۍ، 20 وٕہٕرۍ اتھ کیسس بیٚیہِ لگہِ سُنوٲیی، تمہِ وِزِ چھُ یِوان وننہٕ، وۄنۍ کتہِ بوزو أسۍ نَیہِ سرٕ بیٚیہِ سورُے۔ تُہۍ کٔرِو سا کٲم، یُس مستوفین لیوٚکھمُت آسہِ، سُے أنِو برونٛہہ کُن۔ تتہِ ننہِ اَسہِ سیوٚد پٲٹھۍ اتھ امہِ کیسٕچ نوعیت کیٛاہ چھِ۔ مستوفی قضا و قدر۔ یتھ جایہِ ونان صاحبِ کلام حضرت مرزا ابو القاسم علیہ الرحمہ و رضوان، اللہ تعالیٰ کٔرِنَس سانٮ۪ن اسلافن امواتن سان غریق بحر رحمت۔ امیر المؤمنین حضرت علی مرتضیٰ علیہ السلام چھُ مستوفی قضا و قدر، یعنی مولا امیر المؤمنین ہیٚیہِ پگاہ حساب اتھ قضہس تہِ بیٚیہِ اتھ تقدیرس تہِ۔ قضہس ہے حساب علی علیہ السلام، پتہٕ ونٮ۪س، قضا، مےٚ دِ حساب، دُنیاہس منٛز کُس کُس کتھ کتھ جایہِ مورتھن، تقدیٖر، مےٚ دِ حساب، دُنیاہس منٛز کُس کُس شخص کتھ کتھ گرس منٛز اوٚنُتھ۔ اتھ ہے یِمن دۄنوٕنی چیٖزن ہے حساب جناب حضرت علی۔ یتھ شانَے نبوتس پننہِ اتھٕ۔ ییٚمیُک فٲیدٕ چھُ نٮ۪بر، أنٛدرٕ چھُنہٕ۔ اگر أنٛدرٕ آسہِ ہا، تیٚلہِ گژھِ ہا مےٚ سہوٗلیت وننس منٛز۔ بلکہِ یہِ چھُ منٛدچھاوان ڈیکے میانہِ خٲطرٕ زِ پتہٕ ونن لُکھ، تٔمِس گژھِ ہا کۄکر علی صٲبس ناد، اگر نہٕ سپیکر آسہِ ہس۔ نہ؟ یتھ شانَے نبوتس پننہِ اتھٕ، قاضی قدیرن کٔر مۄہر، قاضی قدیر۔ یتھ شانَے نبوتس پننہِ اتھٕ، قاضی قدیرن کٔر مۄہر، قاضی قدیر۔ مۄہر کرن وول قاضی، مۄہر کرن وول جج چھُ پانہٕ خداوندِ کریم۔ یتھ پٮ۪ٹھ مۄہر، یۄس مۄہر کرِ، سۄ چھنہٕ عام کُنہِ کورٹٕچ تہٕ کُنہِ عدالتٕچ مۄہر کینٛہہ۔ سۄ چھےٚ مۄہر، مۄہر نبوت، نصر من اللہ و فتح۔ یتھ کاغذس پٮ۪ٹھ مۄہر کرِ، سُہ چھُنہٕ کانٛہہ عام کاغذ کینٛہہ، سُہ چھُنہٕ کانٛہہ عام لوح تہٕ تخت کینٛہہ، بلکہِ مۄہر کرنہٕ خٲطرٕ چھُس دوشِ پاکہِ شانِ مبارک جناب سرور کائنات رحمت للعالمین محمد مصطفیٰ۔ عظمتن پٮ۪ٹھ عظمت۔ گۄڈٕنیتھ چھُ مۄہر کرن وول خدا، یہِ چھِ گۄڈٕنِچ عظمت۔ دوٚیِم چھِ مۄہرِ نبوت، یہِ چھَنہٕ عام مۄہر کینٛہہ، یہِ چھِ دوٚیِم عظمت۔ ترٛیٚیِم عظمت، یَتھ پٮ۪ٹھ مۄہر کرِ، تِم چھِ دوشِ پاکہِ جناب سرور کائنات رسول اعظم صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ چھِ عظمتن پٮ۪ٹھ عظمت اَتھ دوشِ پاکس پیغمبر صٲبنِس۔ مگر صاحبِ کلام وَنان، تیٚلہِ ؤنِو تِمن پایہِ مُبارکن، تِمن کھۄرن تہٕ قدمن کۭژاہ عظمت، یِم خانہ کعبس منٛز یِمنٕے شانن پٮ۪ٹھ چھِ گژھان سوار۔ زبان امیر المومنین سٕنٛدِ شوق تہٕ لولہٕ۔ خدا تہٕ رسول کٔرنو دیٖن و دُنیا آباد۔ بحق امیر المؤمنین یِم حاجتن تہٕ مشکلاتن ہٕنٛدۍ حلم ہٮ۪تھ آمٕتۍ چھِ یتھ بارگاہس منٛز، بحق علی علیہ السلام پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدٮ۪ن مشکلن کر آسان۔ وۄنۍ زَنا تتھ پایس سر۔ حضرت امیرن تتھۍ پٮ۪ٹھ تھٲوۍ کھۄر حضرت۔ یا اللہ، بحق امیر المومنین سانٮ۪ن مشکلاتن کر آسان۔ آمین۔ زَنا تتھ پایس سر، تٔتھۍ پٮ۪ٹھ تھٲوۍ کھۄر حضرت۔ کِتھ پٲٹھۍ وَنان حضرت مرزا صٲب، اللہ تعالیٰ کٔرِنَس سانٮ۪ن اسلافن امواتن سان غریق بحر رحمت۔ آمین۔ بوزُم اوس دوشِ اَکہِ مسجدِ اَکہِ مسجدِ اندر بوٗزُم اوس بوٗزُم، ہیٚیِو بر زبان، امیر المومنین کٔرنو دُنیا آباد۔ بوٗزُم اوس دۄہ اَکہِ مسجدِ اندر۔ قبلۂ عالم، قبلۂ عالم یعنی جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ قبلۂ عالم۔ محرابس دِتھ تھر قبلہ یہ۔ قبلہ عالم محرابس دِتھ تھر قبلہ یہ۔ تُہۍ ؤنِو بلا خوف، کانٛہہ پرواے۔ ییٚتہِ تُلہِ نہٕ کانٛہہ لورِ، ییٚتہِ تُلہِ نہٕ کانٛہہ، ییٚتہِ تُلہِ نہٕ کانٛہہ۔ یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ۔ یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ، تِتھ پٲٹھۍ ؤنِو۔ یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ، تِتھ پٲٹھۍ ؤنِو۔ یِتھ پٲٹھۍ مےٚ خۄش گژھِ، تِتھ پٲٹھۍ ؤنِو۔ کِنہٕ یِتھ پٲٹھۍ وزن آسہِ، تِتھ پٲٹھۍ ؤنِو۔ قبلہ عالم محرابس دِتھ تھر قبلہ یہ۔ اَکہِ دۄہ ٲسۍ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم محرابس سۭتۍ ڈوٚکھ دِتھ۔ پیغمبر ٲسۍ محرابس سۭتۍ ڈوٚکھ دِتھ، تھر دِتھ مسجدِ منٛز۔ قبلہ عالم، یعنی پانہٕ چھُ پیغمبر خدا قبلہ، تمام عالمُک قبلہٕ۔ قبلہ عالم چھُ محرابس سۭتۍ ڈوٚکھ دِتھ۔ گویا قبلہ عالمن چھِ قبلس کُن تھر کٔرمٕژ۔ ییٚلہِ محرابس سۭتۍ ڈوٚکھ گژھِ، اَمہِ مطلب قبلس کُن چھِ گٔمٕژ۔ أسۍ سٲری ییٚلہِ نماز پرو، ماموم چھُ محتاج امامس آسان۔ امام یوکُن بُتھ کرِ، مامومن چھُ توکُنُے بُتھ۔ امام چھُ مسجدِ منٛز محرابس محتاج، یوکُن محراب ژٔٹِتھ آسہِ مسجدِ، توکُن چھُ امامس بُتھ۔ محراب کتھ پانہٕ محتاج؟ یوکُن قبلہٕ آسہِ، توکُن چھُ مسجدِ محراب ژٹُن۔ یہِ چھا مُمکِن قبلہٕ آسہِ یوکُن، محراب ژٹو یِتھ پٲٹھۍ؟ پوٗرٕ دُنیاہَس منٛز چھُ مےٚ أکسٕے جایہِ وٕچھمُت، اَتہِ چھُ ییٚتہِ کٔشیٖرِ منٛز، اَتہِ چھُ قبلہٕ یوکُن، نٮ۪ماز پَران سٲری یوکُن، محراب ژٔٹِتھ۔ تۄہہِ کیٛاہ گوٚمُت، یہِ کیٛاہ دٔلیٖل؟ دوٚپُکھ، اَپٲرۍ نہ حض ٲس ذٲکِر صٲبَس جاے تَمہِ دۄہ کِہیٖنۍ۔ پَتہٕ ژوٚل اَپٲرۍ۔ کُنہِ طرفہٕ گژھِ آسُن۔ صلوات۔ اچھا۔ ماموم محتاج امامس، امام محتاج محرابس، محراب محتاج قبلس، قبلہٕ کتھ پانہٕ محتاج؟ قبلہٕ کٔمۍ چیٖزن بنوو قبلہٕ؟ کعبہٕ کٔمۍ چیٖزن بنوو قبلہٕ؟ ییٚمہِ ساتہٕ امیر المؤمنین علی علیہ السلام بدنیا آو، پیغمبر صٲبن روٚٹ کھۄنہِ کٮ۪تھ مولائے کائنات۔ اکھ نظر کٔرٕن کعبس کُن، بیٛاکھ نظر کٔرٕن رویہِ انورس جناب علی مرتضیٰ۔ پتہٕ ووٚننس، کعبہ، ما اشرفک وما اعظمک وما اکرمک، فہذا علی اشرف منک۔ نہ اوسُکھ ییٚمہِ برونٛہہ کریم، نہ اوسُکھ ییٚمہِ برونٛہہ شریف، نہ اوسُکھ ییٚمہِ برونٛہہ عظیم۔ فہذا علی اشرف منک۔ یہِ چھُے علی مرتضیٰ، ییٚمۍ ژٕ کعبہٕ بنوونکھ کریم تہِ، عزیز تہِ تہٕ شریف تہِ۔ بشان علی مولا، باوان تہِ بلند صلوات۔ اوس دۄہ اَکہِ مسجد اندر، قبلۂ عالم محرابس دِتھ تھر قبلہ۔ محرابس سۭتۍ اوس۔ تانۍ کیٛاہ سپُد؟ تانۍ ووٚتھ شورا پیٚیہِ لاشہِ۔ ووٚتھ شورا پیٚیہِ لشکرا۔ تانۍ ووٚتھ۔ یِتھ پیہم سۄکھ مۄکھ یِتھ۔ پیغمبر صٲب چھُ محرابس سۭتۍ ڈوکھ دِتھ، نیٚبرٕ ووٚتھ شور اکھ، بوٚڑ لشکر اکھ پیٚیہِ وٲتِتھ۔ یہِ لشکر کۄس ٲس؟ یِہُنٛد سردار کُس اوس؟ تِہُنٛد سردار اوس نصارا۔ اوس نصارا۔ تِہُنٛد با ہشم، با ہشم۔ مسجد ژاو۔ مجلسن منٛز چھِ واریاہ قٕسمٕکۍ لُکھ یِوان لبنہٕ۔ تۄہہِ کوٗتاہ بہتریٖن پوٚروٕ یہِ کَتھ، واریاہ اَصٕل۔ بیٚیِس جایہِ اَمہِ کھۄتہٕ پَرِ نہٕ وۄنۍ کانٛہہ۔ یہِ کٲنٛسہِ چھُ آسان عادت، سُہ چھُ ہمیشہِ کران مجلسہِ منٛز۔ پَزن واتہِ ذٲکِر أمِس، تَلہٕ سا ژٕے وَن کِتھ پٲٹھۍ۔ بر شانۂ حیدر کرار شیر جبار، وارث وارث امیر المومنین، بلند آسہِ تلوار۔ اَمہِ لشکرِ ہُنٛد سردار، یہِ اوسُے نہٕ مُسلمان، یہِ اوس نصارا۔ یِہوٚے ژاو مسجد منٛز در خدمتِ جناب پیغمبر الاولیٰ۔ یُتھُے ژاو، کٔرِتھ سلام حضرتس عرض عرض کوٚرنس کٔرِتھ سلام۔ حضرت زہرا سلام اللہ علیہا کٔرنو دیٖن دُنیا آباد۔ لشکرِ ہُنٛد سردار، یہِ اوسُے نہٕ مُسلمان، یہِ چھُ اکھ نصارا۔ یِہوٚے ژاو در خدمتِ جناب رسول اعظم صلی اللہ علیہ وسلم۔ عرض کران چھُ در خدمتِ پیغمبر الاولیٰ۔ کٔرِتھ سلام حضرتس، عرض کوٚرنس کٔرِتھ سلام۔ کیٛاہ عرض چھُس کران؟ یا رسول اللہ، کشم شم، کشم شم۔ یا رسول، کس چھِو دپان کس؟ اللهم صل على محمد وآل محمد۔ یہِ ژاو در خدمتِ پیغمبر۔ لشکر چھُ نیٚبرٕ کنہِ اِستاد۔ پیغمبر صٲب چھُ محرابس سۭتۍ ڈوٚکھ دِتھ۔ تانۍ ژاو یہِ نصارا سردار ژاو اندر۔ عرض چھُ کران پیغمبر اسلامس، یا رسول اللہ، مےٚ ؤنۍ تو، کس چھُو دپان تُہۍ کشم شم؟ یہِ کشم شم کُس چھُ ییٚتہِ؟ مےٚ چھُ تٔمِس سمکھُن۔ کشم شم چھُ نصارا پننہِ زبٲنۍ منٛز ونان جناب امیر المؤمنین علی علیہ السلام۔ حضرت زین الدین عبد الرسول زین الدین امیر المؤمنین سٕنٛدِ واریاہ ناو لیکھان۔ کُس کُس طٲیفہٕ، کُس کُس مسلک، کُس کُس فرقہٕ، کُس کُس مذہب، کۄس کۄس جماعت، کمہِ کمہِ ناوٕ سۭتۍ زانان جناب علی مرتضیٰ علیہ السلام۔ بر شانِ علی مرتضیٰ حیدری تلوار۔ اللهم صل على محمد وآل محمد۔ یہِ گٔے نہٕ حیدری صلوات، یۄس تٔمۍ ووٚن أمۍ صاحبن حیدری صلوات۔ یہِ چھِ دپان پیغمبر صٲبن صلی اللہ علیہ وآلہ وسلم کوٚرُس، فرمووُس، ژٕ دِ پنُن تعارُف، ژٕ کتہِ پٮ۪ٹھ آکھ، کوٚت چھُے گژھُن تہٕ کۄس کٲم چھے؟ حضرت علی علیہ السلامس۔ یہِ نصارا سردار لوٚگ ودنہِ برونٛٹھ کنہِ پیغمبر خدا نِش۔ کیٛاہ چھُ عرض کران؟ أسۍ چھِ 70,000 اولادِ عاد منگنہِ داد، آے منگنہِ داد، زمیٖنَے ژھٔنٛڈِ تھایہِ۔ أسۍ یتھ یتھ جایہِ وٲتۍ، تتہِ تتہِ دوٚپُکھ، تُہۍ گٔژھِو مدیٖنہٕ۔ مدیٖنس منٛز چھُ سرور کائنات، تٔمِس چھُ وزیٖر بے نظیٖر، جناب امیر حضرت علی مرتضیٰ۔ یا رسول اللہ، بہٕ آیہِ وۄنۍ تُہنٛدِس خدمتس منٛز۔ یا رسول اللہ، وٲتۍ وۄنۍ دادس درمانو، کٔرِوَے سٲنِس دردس۔ پٔرِو صلوات۔ اکھ ووٚن موضوع اکھ ڈالنس۔ اگر دُنیاہس منٛز ڈالنُک کانٛہہ تھوٚد طریٖقہٕ، سُہ چھُ یِہوٚے۔ اَمہِ کھۄتہٕ ہیٚکہِ نہٕ ڈٲلِتھ پَتہٕ کانٛہہ۔ کانٛہہ اگر تھیٚکہِ تہِ، أسۍ دِمو ڈٲلِتھ۔ یہِ یِتھ پٲٹھۍ ہیٚکہِ نہٕ ڈٲلِتھ کینٛہہ۔ کانٛہہ اگر تھیٚکہِ تہِ، واللہ ہٮ۪کَکھ مانَس۔ یِتھ پٲٹھۍ ہیٚچھِو، ہیٚچھِو۔ ماچھ تہٕ مۄدُر چھُ نیران کَتھ؟ یُس درود سوزِ۔ مرثیہ یاز چھنہٕ بوزنہِ پرنہِ، صرف چھُ صلوات۔ اتھ چھُ جواب۔ وٲتۍ وۄنۍ دادس درمانو، کٔرِوَے سٲنِس دردس۔ یا رسول اللہ، بہٕ وَنہٕ بیٚیہِ۔ کٕہٕنۍ پرواے چھُنہٕ، بہٕ وَنہٕ بیٚیہِ۔ وٲتۍ وۄنۍ دادس، کٔرِوَے سٲنِس دردس۔ پرچم محمد و آل محمد بلند تر صلوات۔ اگر تھیٚکہِ تہِ کانٛہہ، أسۍ دِمو ڈٲلِتھ، یِتھ پٲٹھۍ ڈالہِ نہٕ کانٛہہ۔ وٲتۍ وۄنۍ دادس۔ اگر ییٚمِس، کَتھ بوٗزِو سا۔ کَتھ چھِ مےٚ کَرٕنۍ، تۄہہِ چھو نہٕ کَتھ کَرٕنۍ۔ اگر ییٚمِس سۭتۍ ڈوٚل، تیٚلہِ گژھِ مےٚ یقیٖن بہٕ چھُس گونٛڈۍ زنٛگہِ درٛامُت۔ یہِ چھُ شُرٮ۪ن تام یاد، پٮ۪ٹھٕ کرٛیکھ اَمِچ بچن تام یاد۔ یہِ چھُنہٕ کانٛہہ تیُتھ بوٚڑ مسلہٕ۔ انداز تیٚلہِ بہٕ چھُس خبر کَمہِ زنٛگہِ درٛامُت نیرِ۔ یہِ چھُ خطرناک مسلہٕ۔ اَتھ پٮ۪ٹھ پیٚیہِ غور و خوض کَرُن۔ وٲتۍ وۄنۍ دادس، کٔرِوَے سٲنِس دردس۔ اگر سٲنِس دٲدِس وٲتِوٕ تُہۍ، سٲنِس دٲدِس وٲتِوٕ، أسۍ چھِو وعدٕ کران، أسۍ نصارا، 70,000 لشکر۔ سپدو مُلٲزِم تہٕ مُسلمان ایٖمانو ہو اَنو۔ جناب حضرت عباس علیہ السلام، اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ أسۍ اَنو ایٖمان تۄہہِ پٮ۪ٹھ، اگر سٲنِس زخمس مرہم بنیو۔ یا تہٕ بوٗز پیغمبر صٲبن، مےٚ تہٕ تُلُن شخصا اکھ فی الفور گژھ، جلدی اَنُن ناد دِتھ جناب حضرت علی مرتضیٰ۔ اللهم صل على محمد وآل محمد۔ پتہٕ اَننو حضرت علی صاحب ذوالفقار۔ یۄس اَسہِ مُشکِلات آسن، یۄس اَسہِ حاجات آسن، مےٚ سۭتۍ ہیٚژِ وٕنکیٚس بر زبان یہِ پرٛٮ۪تھ دردُک چارٕ۔ یہِ چھُنہٕ کانٛہہ مُصیٖبتٕے، یہِ چھُنہٕ کانٛہہ دردٕے۔ ییٚمیُک چارٕ چھُ جناب امیر المومنین۔ پرٛٮ۪تھ دردُک چارو۔ آگ سون پرٛٮ۪تھ دردُک۔ بیٚیہِ وَن، یَس حاجات آسن، مُشکِلات آسن، یَس نہٕ کار آسہِ، یَس نہٕ روزگار آسہِ۔ تُہۍ نا پنٕنۍ حاجتن تٔمِس وَنٕنۍ حلم برونٛہہ کَنہِ۔ اَدٕ اَننو حضرت علی صاحب ذوالفقار۔ پرٛٮ۪تھ دردُک چارٕ۔ آگ سون پرٛٮ۪تھ دردُک۔ آگ امیرن یِم فریاد، یہِ رس رس وَنُن، قبوٗل کٔرِو امیر المومنین۔ یہِ تُہُنٛد وَدُن نیٖشِتھ، یِم تُہٕنٛدۍ فریاد نیٖشِتھ۔ وَلہٕ بہٕ گژھٕ بۄن۔ بہٕ پَرٕ نرم تُہٕنٛدِ خٲطرٕ، تاکہِ نرم پٔرِتھ مزیٖد تُہٕنٛز وَدُن آسہِ وَدِ۔ اَدٕ اَننو حضرت علی صاحب ذوالفقار۔ وجہ تُہُنٛدو۔ ترٛٲیِو نا حاجتن ہٕنٛدۍ حلم امیر المومنینس برونٛٹھ کنہِ۔ پرٛٮ۪تھ دردُک چارو، آگ سون پرٛٮ۪تھ دردُک۔ یا علی، سٲنۍ فریاد بوز۔ اَسہِ چھُنہٕ وَنُن تَگان، یا علی۔ مگر ژےٚ چھُے خدایا، حضرت علی شاہ۔ بیمار بیمار راز چھِ مجلس۔ برونٛہہ کَنہِ اکھ جوانا اکھ۔ مولا امیر المومنین چھِ۔ بیمارس کر شفایہِ کاملہ عطا۔ ژےٚ سوا کوٚت گژھو آز؟ آب سون پرٛٮ۪تھ دردو۔ یُتھُے ژاو علی علیہ السلام اتھ مسجدِ منٛز، اتہِ وُچھُن پیغمبر صٲب محرابس سۭتۍ ڈوکھ دِتھ، أمِس برونٛٹھ کنہِ یہِ نصارا سردار گُلۍ زٕ گٔنٛڈِتھ۔ یا تہٕ ژاو امیر المومنین، نتہٕ ووٚتھ نصارا پننہِ جایہِ تھوٚد۔ دوٚپُن، آسُن تہِ گژھِ یِہوٚے گژھِ آسُن قشم شم علی۔ برونٛٹھ کُن گوٚو یورے برونٛٹھ کُن۔ شیرِ خدا حضرت علی علیہ السلامس دامن رٹُن مولاہس۔ دوٚپنس، مشکلات پیش آم آدمیان۔ اوسُم پہلوان گویا اوسُم۔ بہادر بوے اوسُم۔ داستان تُہنٛز گردے رُستُمی۔ علی، مےٚ اوس بوے، سُہ اوسُم پہلوان۔ رُستُم تہِ داستان میٲنِس بٲے سٕنٛدِ پٲزارٕچ گرد۔ بٲے دۄکھن پھُٹرووُس اکھ میون۔ صحنہِ تران سوران جبٲے دادِ صحن۔ یا مولا، تۄہہِ نِش لاران آس بٲے دردے، تۄہہِ نِش۔ یا آگ میانیو، بٲے دۄکھن سوٗر کوٚرُم آگ میانیو۔ چھُ یہِ نصارا سردار ونان امیر المومنینس، یس چھُ پٮ۪وان بویی زانہِ بٲے دو۔ کیٛاہ گژھان أمِس بٲیِس؟ بٲے دۄکھٕ سۭتۍ ژھیٚنتھٕے چھِس پٮ۪وان جگرٕکۍ پردٕ۔ ژھیٚنِتھ۔ دَپان چھِ وۄنۍ بیٚیہِ بوزُن، تیٚلہِ وَنہٕ بہٕ کِتھ کٔنۍ۔ گوٚبتوس، کیٛازِ یہِ چھُ سُہ قوم۔ اَتٮ۪تھ چھِ، اَسہِ چھُ وٕنکٮ۪س جوانو، ژےٚ چھےٚ پتہ یِم کیٛازِ وَدان؟ یِمن چھُ زیٚوِ پٮ۪ٹھ أمِس نصاراہس تہِ بٲے دۄکھُک مِصرٕ۔ مگر أسۍ چھِ وَدان حضرت عباس۔ یہِ گوٚو سُہ قوم، ییٚمہِ قوم کِس کٲنٛسہِ فردس اگر پانس چھُنا بٲے دۄکھ پٮ۪وان، خدایا، پرٛٮ۪تھ بٲیِس تھٲوزِ مےٚ سان بٲے سخ موٗجوٗد۔ سُہ چھُنہٕ پننِس بٲے دۄکھس تہِ وَدان، دَپان توتہِ یا عباس۔ گوٚبتوس امام حسینٕنۍ علمدار بٲے۔ یَس چھُ دِوان بویی سانہِ بٲے دوس۔ شاہ توفیق، نہ دفنٲو امام حسین۔ ژھیٚنتہٕ چھِس پٮ۪وان جگرٕکۍ پردے ژھیٚنہِ۔ خدایا، امام حسینٕنۍ قداوار کیٛاہ گژھان بٲیِس؟ یَس چھُ پٮ۪وان بویی سانہِ بٲے دوس۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ امام حسین دیٖنو وَدنَس پَرنَس۔ حضرت عباس سٕنٛدِ علمدار پاک۔ تشریف پتھر پتھر بِہِتھ دِیِو ادب فریادہ حضرت عباس ناو۔ یا عباس کٔرِتھ سیٖنَن دۄکھ۔ سانہِ بٲے دوس۔ امام حسینٕنۍ علمدار بایو۔ جوانو، علمدار لٲگِنو مٲلِک، حضرت عباس لٲگِنو مٲلِک، یَس چھُ پٮ۪وان بویی سانہِ بٲے دوس۔ ییٚتہِ چھُ کٲنٛسہِ عام بوے راوان۔ سُہ چھا مرنہٕ وِزِ تام پتہٕ شہلان زانٛہہ؟ سُہ چھا پتہٕ بلان زانٛہہ؟ اے عزادارو، اے امام حسین حال کیٛاہ آسہِ؟ امام حسین حال کیٛاہ آسہِ؟ سُہ ما اوس عام بوے، سُہ اوس حضرت عباس۔ امام حسینٕنۍ بوے عباس پہلوان رووُس ییٚلہِ بوے۔ عباس مظلوم فوجُک اوس سرکردے تمہِ منٛز۔ اکہِ لٹہِ یا عباس کٔرِتھ سیٖنہٕ۔ بہٕ وَنہٕ تُہۍ ؤتھۍ زیو۔ بہٕ وَنہٕ نِشَس تہٕ تُہۍ ؤتھۍ زیو۔ نہٕ یُتھ گژھِ تہٕ بہٕ وَنہٕ پانہٕ۔ امام حسین درٛاو خۭمہٕ نٮ۪بر۔ تۄہہِ بوٗزوٕ شاید پتھر کون مےٚ۔ امام حسین درٛاو خۭمہٕ نٮ۪بر۔ خۭمہٕ نٮ۪بر درٛاو۔ حضرت زہرا ہٕنٛدیو چشمو تِم مقام، تِم مقام، یِمن ونان چھِ الکفین۔ أکِس جایہِ دٔچھُن بازو حضرت عباس۔ بیٚیِس جایہِ کھووُر بازو حضرت عباس۔ ییٚلہِ امام عالی مقام ووت تتھ جایہِ، کیٛاہ ونان چھُ امام حسین؟ اما دب لوٚگ سید شہداس۔ اما پیوٚو کتھا امام حسینس۔ ووتنس چانہِ مرنہٕ سوٗرن تھر پھُٹُم ووتنس چانہِ مرنہٕ سوٗرن۔ علیکم۔ عباس، کٔرِنو کربلہٕچ زیارت نصیب۔ یِتھَے، یِتھَے۔ یورٕ چھُ عزادار برونٛٹھ پہن پکان۔ جناب عباس پکان برونٛٹھ۔ تاکہِ پٔتۍ کِنۍ عزادار یِن کتھو بغٲر، کتھو بغٲر۔ برونٛٹھ پکان، پکان۔ اللہ اکبر۔ عزادارو۔ بایو، روٗد۔ مےٚ ما چٲنۍ برٛٲنٛچ گژھن بایو، بہٕ روٗدُس۔ مےٚ ما عباس وننُک لول یِیَم در دِلو، بہٕ روٗدُس۔ وۄنۍ کَتہِ ژھانڈٕ بایو، بہٕ روٗدُس۔ عباس بایو، بہٕ روٗدُس۔ دربارِ یزید کر بہٕ یاد۔ دربارِ یزید کر بہٕ یاد۔ جناب زینب استاد۔ امام حسین نہِ بیٚنہِ کورِ استاد۔ یزید سٕنٛز دایہِ درپردٕ محلہٕ خانہٕ۔ جناب زینبس فی ارذل ثیابہا، جناب زینبس ژھیٚنمٕتۍ جامہٕ، ژھیٚنمٕتۍ جامہٕ۔ یزید سٕنٛزن داین نٔے جامہٕ۔ تان کیٛاہ گوٚو؟ تان گٔے دربارِ یزیدس قیامت۔ کمہِ ساتہٕ گٔے قیامت؟ ییٚمہِ ساتہٕ شٲہی فرمان درٛاو، یور ژٲنِو سٲری امام حسین۔ سخت ظلمہ شوٗبہِ ہا سر امام حسین۔ شوٗبہِ ہا سر امام حسین۔ امام حسین سر تشن پٮ۪ٹھ۔ شوٗبہِ ہا سر امام حسین۔ امام حسین سر کیٛاہ چھُ؟ یہِ چھُ عرشِ اعظم۔ امام حسین چھُ عرشِ اعظم۔ ڈولانو سُہ عرشِ اعظم تالہٕ۔ کیٛاہ بلایہِ سنسارو۔ امام حسین سارے دشتہِ پٮ۪ٹھ۔ یزیدن ہٲرۍ، ہٲرۍ۔ کیٛاہ ہٲرۍ؟ امام حسینن۔ دند ہٲرۍ نہٕ، ؤسۍ پیانٲرۍ۔ ہٲرۍ۔ کیٛاہ کَمہِ سۭتۍ ہٲرۍ؟ ورمہٕ کُلہِ چہِ لورِ سۭتۍ۔ ورمہٕ کُلِچ لوٗر اَتھس پٮ۪ٹھ۔ اَکہِ اَکہِ ضربہٕ تمام دندانہِ اطہر ہٲرِن اَکہِ اَکہِ۔ چھیری یزیدنہِ مۄختہارو امام حسینٕنۍ دند۔ یزید چھُ بانگ دِوان، دَپان، یِم چھِ تِمے دند، یِمو لۄکچارٕ دۄد چوٚمُت چھُ فاطمہ زہراہس۔ یِم چھِ تِمے دند، یِمو لۄکچارٕ شیٖر چوٚو فاطمہ زہراہس۔ وۄنۍ وَنو بہٕ خواب۔ وۄنۍ وَنو خواب۔ تیٚلہِ اَمہِ پَتہٕ ووٚن دوٚپُکھ کینٛہہ۔ ییٚلہِ یزید وَنہِ، یِم چھِنا تِمے دند، یِمو دندو لۄکچارٕ دۄد چوٚو فاطمہ زہراہس۔ یا حسین، تِمن دندن چھے ہانگ پیمٕژ۔ تِمن دندن چھے ہانگ پیمٕژ۔ یا حسین، از چھے تِمنٕے نوٗر دندن۔ یا حسین، اَکہِ لَٹہِ کر جنگِ صفین یاد۔ کریا تنہا صفین تمام، صفن تمام کریا تنہا ژےٚ سفینہ۔ از کٔرۍزِ ہا کربلا کُن نظرا، از چھِ ڈولان پنٕنۍ مردٕے۔ از یزیدس جناب۔